مکی سردار۔ وسیلہٕ چھے بیٚیہِ خاتوٗنہِ محشر۔ مشکل چھُے خدایا، چھُے شفیع سردار۔ وسیلہٕ چھے بیٚیہِ خاتوٗنہِ محشر۔ یَس اَتھ مُشکِل چھُ۔ خدایا چھُے شفیع سردار۔ بیٚیہِ خاتوٗنہِ محشر۔ وۄنۍ اوس تِم جنابن یوت وسیلہٕ۔ یِمن جنابن ہُنٛد ذِکر بوٗزِتھ یا یِم مُصیٖبت بوٗزِتھ پیغمبر رحمت صلی اللہ علیہ وسلم، شیرِ خدا علیہ السلام تہِ وۄتھان۔ بیٚیہِ حضرت زہرا بیتر۔ چھُے شفیع سید۔ حضرت زہرا کٔر مُشکِل چھُ، أسۍ چھِ مُشکِل ہٮ۪تھ، أسۍ چھِ مُصیٖبت ہٮ۪تھ، بٮ۪مار چھِ، سٲنِس مُشکِلس کٔرۍزِ آسان۔ چھُے شفیع، سید۔ دَپان ییٚمہِ ساتہٕ آب مۄکلیو کربلاہَس منٛز، آب اوس ترٛیٚیہِ پۄہرٕ بنٛد کوٚرمُت۔ ترٛیٚیہِ پۄہرٕ اوسُکھ بنٛد کوٚرمُت آب۔ مگر یِمن ٲسۍ لۄکٕٹۍ لۄکٕٹۍ معصوٗم۔ یِم ٲسۍ نہٕ پانَس دِوان آب کِہیٖنۍ، دَپان ٲسۍ یِمن معصوٗمَن کیٛاہ چھُ؟ اَمہِ پتہٕ مۄکلیو سٔتمہِ پتہٕ مۄکلیو پتہٕ تمام۔ مگر یِم کیٛاہ ٲسۍ کران؟ چھُے شفیع سید۔ مارٕ گٔے، مارٕ گٔے۔ یِم ترٛیشہِ، ترٛیشہِ کران۔ کیٛازِ علی اکبرُن ترٛیش دود آسہِ بیٚیہِ نظر۔ علی اکبرُن ترٛیش دود آسہِ جناب سکینہ ٲس یِوان پانَے۔ گٔے۔ یِم ترٛیشہِ، ترٛیشہِ خدایا، مدفن سون ٲسۍتن منٛز ییٚتہِ چھُم پانے سجدٕ۔ پانہٕ گٔے یَس پتہٕ دادِ جِگرٕ۔ مدفن سون ٲسۍتن منٛز۔ یَس پتہٕ دادِ جِگرٕ۔ خدایا، چھُے شفیع بیمارِ۔ پیوٚو سفر کڑُن۔ یَس کربلا پٮ۪ٹھ شام تام پیوٚو سفر۔ خدایا، چھُے شفیع بیمارِ۔ بخش تہٕ پرٛٮ۪تھ بیمار۔ یَس کربلا پٮ۪ٹھ شام تام پیوٚو سفر۔ مت کرتن پروتن یَس بٲے دادِ جِگرٕ۔ سۄے جناب زینب۔ وای منٛز کربلا۔ ییٚلہِ تس مظلوٗم، ییٚلہِ تس مظلوٗم 18 باین۔ یہِ عزادٲری قبوٗل۔ اما کمہِ ساتہٕ گٔے بے قرار؟ تُہۍ چھِو یہِ بوزان، کِتھ پٲٹھۍ ٲسۍ اہلِ بیت طاہریٖن علیہ الصلوۃ والسلام مُصیبتس منٛز، مُشکِلس منٛز۔ أتی ٲسۍ اکھ رٲژ پرٛاران، مگر کیٛاہ ٲسۍ وٕچھان؟ اکھ دۄہ ٲسۍ وٕچھان امام حسین علیہ السلام۔ اما ییٚلہِ تلوار ترٛٲو امام حسین علیہ السلام میدانِ کربلاہس منٛز، امہِ پتہٕ آس جبریٖل امیٖن علیہ السلام، مولا، بہٕ کرٕ کُنہِ رنگہٕ رفاقت۔ دوٚپنس، نہ، مےٚ چھُ واسطہٕ پروردگارس سۭتۍ۔ امہِ پتہٕ ییٚلہِ بے قرار گٔژھِتھ واپس گوٚو، بے قرٲری منٛز چھُ پروردگار سٕنٛدِ طرفہٕ آز ندا، جبریٖل امیٖن، بے قرار کیٛازِ چھُکھ؟ دوٚپُس، بہٕ چھُس بے قرار، بہٕ کرٕ ہا وٕنکیٚس مدد امام حسینس۔ امام حسینس چھُ حضرت عباس لارٕ گوٚمُت میدانِ کربلا۔ امام حسین چھُ علی اکبر لارٕ گوٚمُت۔ یِم انصار ٲسۍ، یِمو چھُ آز لارٕ ترٛوومُت، مےٚ مطلب تَمہِ طرح مُسافِر۔ دوٚپنَس، اوسُے سٮ۪ٹھاہ اُمید جناب عباس۔ ژٕ گژھ بشکلی جناب عباس۔ ییٚلہِ آو بشکلی جناب عباس، چاندس پٮ۪ٹھ چشمانِ مبارک کَرِ وقت۔ دوٚپنَس، اے جبرائیل، ژٕ اکھ بیٚیہِ، مےٚ چھِ پَے، ژٕ چھُکھ یَژھان مےٚ مدد کَرُن۔ مگر ژےٚ ٲسٕے یہِ تہِ پَے زِ مےٚ اوس اُمید جناب عباس۔ دَپان اَمہِ پَتہٕ دوٚپنَس، وۄنۍ چھُکھ ژٕ یَژھان مدد مےٚ کَرُن، گژھ تہٕ گژھ جنتہٕ کِس دروازس پٮ۪ٹھ۔ جنتہٕ کِس دروازس پٮ۪ٹھ ٲسی میٲنۍ نیٚنٛز پرٛاران۔ میانہِ نیٚنٛزِ وَرٲے امام حسین چھُ مُسافِر گوٚمُت میدانِ کربلا۔ تَتھ میانہِ نیٚنٛزِ آو میٲنِس بابس عزت تہِ آو۔ تِم یِن مےٚ گژھِ رفاقت۔ اما کَمہِ حالہٕ آسہِ جناب زہرا صلوات۔ سانہِ اما روز درنام سانہِ۔ آے ستھ زمین تایو۔ مُشکِلات کر مُشکِلات آسان۔ بٮ۪مارن کر شفایہِ کُلیہ عطا۔ جناب سکینہ پیار۔ مگر کیٛاہ ظُلما کوٚر؟ آے میٛٲنۍ گٔنٛڈۍ، یُس نہٕ آبِ کوثر یَتھ کیٛاہ چھُ بیٚیہِ گنٛڈ کوٚرمُت؟ گنٛڈ یوت، یِہوٚے یوت، یِہوٚے یوت۔ اگر تمام جانور مگر حضرت زہرا سٕنٛدٮ۪ن خانہٕ والٮ۪ن۔ کیٛاہ کوٚرُکھ؟ آب رٹن ہے، سوال کٔرِتھ۔ بٲے مٲلِس کوٚر ہنگامہ۔ اما تۄہہِ آسیو یاد، تُہۍ أنِو نظر تَل، کِتھ پٲٹھۍ آو جناب زینب سلام اللہ علیہا۔ أمِس پیٚیہِ 1400 میٖل کَڑٕنۍ کربلا پٮ۪ٹھ کوفہٕ پٮ۪ٹھ شام۔ سُہ اوس میون ارمان کربلا کیٛازِ اوس وَنان شام، شام، شام۔ أمِس کوٚرُکھ شام، شامَس منٛز۔ اما ٲسۍ تُلان نَرِ۔ آے میٲنۍ دُنیا، تُہۍ ما تھٔکِو، تُہۍ ما تھٔکِو۔ جناب زینب آسہِ ہا تھٔکمٕژ، آسہِ ہا سوال کٔرِتھ خۄداے۔